والأمير المطلق أبي الحسنين علي بن أبي طالب. ثم الصلاة والسلام على عترته النبي وأهل بيته الطيبين الطاهرين المعصومين، واللعنة الدائمة على أعدائهم من الآن إلى قيام يوم الدين. قال الله تعالى في محكم كتابه المتين، كما ورد في سورة طه. بسم الله الرحمن الرحيم. قال ربنا الذي أعطى كل شيء خلقه ثم هدى. صلوات. اللهم صل على محمد وآل محمد. السلام عليكم ورحمة الله وبركاته. خداوند کریم تھٲوِن اسہِ سارنٕے با صحت و با سلامت۔ اسہِ سارنٕے ہٕنٛدِس علمس، ایمانس، معرفتس، اعتقادس تہٕ محبت محمد و آل محمدس منٛز ٲسِن اضافہٕ عطا۔ ییٚمہِ روزِ جمعہٕکۍ حسنات تہٕ برکات تہٕ یِمن ایامن ہُنٛد عرفان، یِمن مجالسن ہُنٛد عرفان ٲسِن اسہِ سارنٕے نصیب۔ وجود مقدس سید الشہداء، وجود مقدس حضرت ابا الفضل العباس علیہ الصلوۃ والسلام، وجود مقدس حضرت زینب صلوات اللہ سلام اللہ علیہا ٲسِن اسہِ سارنٕے رٲضی۔ سورہ طٰہٕچ آیت پٔر مےٚ۔ خداے تعالیٰ چھُ ارشاد فرماوان اکھ واقعہ اکھ، یتھ واقعہس منٛز حضرت موسیٰ چھُ فرعونس برونٛہہ کنہِ۔ فرعون چھُ حضرت موسیٰ ہس ونان، "موسیٰ، چون خداے کُس؟" حضرت موسیٰ چھُس جواب دِوان، "قال ربنا الذي أعطى كل شيء خلقه ثم هدى۔" میون خداے چھُ سُہ یُس پرٛٮ۪تھ چیٖزس چھُ پٲدٕ کران، پتہٕ چھُکھ پانے ہدایت کران۔ خداے سٕنٛز ذمہٕ دٲری اکھ چھےٚ، یُس تہِ چیٖز تٔمۍ پانہٕ پٲدٕ کوٚر، ذمہٕ دٲری چھِ خداے سٕنٛز، ہدایت کرٮ۪س پانے۔ یہِ چھِ ذمہٕ دٲری خداے سٕنٛز۔ ہدایتس چھِ زٕ قٕسم، اکھ گٔے ڈائریکٹ ہدایت، بیٛاکھ گٔے انڈائریکٹ ہدایت۔ بالواسطہ ہدایت، بیٛاکھ گٔے بلا واسطہ ہدایت۔ یِم تہِ جانور چھِ، یِمن تہِ چھِ خدایہِ ہدایت کران، کیٚمٮ۪ن، پرندن، چرندن، مگر یِمن چھِ انڈائریکٹ ہدایت، ڈائریکٹ ہدایت چھےٚ یِمن، بلا واسطہ ہدایت۔ أمِس ریٚیہِ کیٚمۍ ووٚن کہِ وَندٕ ہسا چھُ پکان، ژٕ تھاو سا مال سٹور کٔرِتھ۔ یہِ ریٚیہِ چھےٚ خداے سٕنٛدٮ۪ن اشارن پٮ۪ٹھ پکان۔ تُلرِ کیٚمۍ ووٚن، ژےٚ چھی پاکھ پوشس پٮ۪ٹھٕے گژھُن، پاکھ پوشہِ پٮ۪ٹھ چھی لیوٗر تُلُن، اَنُن چھی، سۄمبراوُن چھی پننِس اَتھ چھتس منٛز۔ أمِس چھُ خدایہِ ہدایت کران۔ أمِس ہوٗنِس کتہِ چھےٚ پَے کہِ موسم چھُ خراب گژھن وول، یہِ چھُ برونٛٹھٕے اژان گۄپھِ؟ أمِس چھُ خدایہِ ہدایت کران۔ خداے چھُنہٕ یِہنٛدِ خٲطرٕ کانٛہہ واسطہٕ ژھانڈان کینٛہہ، ڈائریکٹ مستقیماً یِمن منٛز ترٛاوان ہدایت۔ انسانس چھُ منٛز باگ تھاوان واسطہٕ خداے۔ خداے چھُنہٕ انسانس مستقیم ہدایت دِوان کینٛہہ، ڈائریکٹ ہدایت دِوان کینٛہہ، بلکہِ منٛز باگ چھُ اکھ واسطہٕ تھاوان، یتھ ونان چھِ نبی، پیغمبر، ولی، حجت، یا چھِ یتھ أسۍ پننہِ ٹرمنالجی ونان چھِ ائمہ، امام۔ یِم چھِ خداے سٕنٛدِ طرفہٕ ہٲدی۔ معصوٗمس تہٕ غٲر معصوٗمس چھِ یِہے فرق۔ غٲر معصوٗم پکہِ ٹیٚکہِ پننہِ ارادس پٮ۪ٹھ، مگر ییٚلہِ معصوٗم کتھ کرِ نا، تتھ چھُ پٔتۍ کِنۍ ہدایتُک آسان وجہ۔ خود رسول اکرم صلی اللہ تعالیٰ علیہ وآلہ وسلم، صلوات کروس ہدیہ۔ رسول نازنین چھُ نبی معصوم۔ رسول کریم سُنٛد وۄتھُن، بِہُن، پکُن، ٹُکُن چھُ سورُے ہدایت۔ حتیٰ تِہُنٛد اَتھٕ گِلوُن، سُہ تہِ چھُ ہدایت۔ کانٛہہ کٲمہ چھَنہٕ آسان تِہٕنٛز یَتھ منٛز نہٕ ہدایت آسہِ۔ یِتھَے پٲٹھۍ رسول کریم سٕنٛدِ اہلِ بیتِ اطہار، جانشین، تِمن تہِ چھِ کٲم ہدایت۔ کٲم چھکھ ہدایت۔ ییٚلہِ حضرت ابراہیمن خانہ کعبہ بنوو، خانہ کعبہ تعمیٖر کوٚر، خانہ کعبہ تعمیٖر کٔرِتھ ووٚن جناب ابراہیمن خداوندِ کریٖمس، خدایا، مےٚ بنوو یہِ خانہ کعبہ، مگر أکِس صحراوس منٛز، سیٚکھ چھےٚ، رٲگِستان چھےٚ، یور کُس یِیہِ؟ یتھ کُس یی زیارتس؟ یتھ کُس یی طواف کرنہِ؟ یتھ کُس یی حج کرنہِ؟ خداین ووٚننس، ابراہیم، سۄ چھنہٕ چٲنۍ ذمہٕ دٲری کینٛہہ۔ علیک الاذان و علی البلاغ۔ ژےٚ چھے کٲم اذان دِنۍ۔ ہمیں ہے حکم اذان لا الہ الا اللہ۔ ژےٚ چھے آلو کرٕنۍ کٲم، لُکھ انکھ بہٕ پانے، لُکھ انکھ بہٕ پانے۔ سُنسان رٲگِستان، ییٚتٮ۪ن نہٕ کانٛہہ پکان تہِ اوس تپٲرۍ، تٔتی کوٚر تعمیٖر جناب ابراہیمن خداے سُنٛد گرٕ۔ خداین ووٚنُس، کھس کنہِ پٮ۪ٹھ، کر آلو، دٔچھِنۍ تہِ کر آلو، کھووُر تہِ کر آلو، ہُپٲرۍ تہِ کر، یپٲرۍ تہِ کر۔ حضرت ابراہیم ووٚتھ، کھوٚت اتھ کنہِ پٮ۪ٹھ، کٔرِن آلو، ژور آلو۔ مشرق کِنۍ کوٚرُن آلو، ہلموا الی الحج، ؤلِو حجس۔ مغرب کِنۍ تہِ، شمال کِنۍ تہِ، جنوب کِنۍ تہِ۔ تُہی ؤنِو اتھ سوالس جواب، حضرت ابراہیم سُنسان ڈیزرٹس منٛز، رٲگِستانس منٛز، کنہِ پٮ۪ٹھ کھٔسِتھ آلو کران، دپان، "ؤلِو حجس۔" کُس بوزِ أمۍ سُنٛد یہِ آلو؟ حضرت اسماعیلس ورٲے بوٗز نہٕ کٲنٛسے یہِ۔ مگر خداوندِ کریٖمن ووٚنُس، "ژٕ بامبرِ زِ نہٕ کینٛہہ، یہِ آلو واتناو بہٕ لُکن ہٕنٛدٮ۪ن DNAن منٛز۔ تیوٗت کرن بہٕ مقبوٗل خانہ کعبہٕ، لُکھ گژھن مجبوٗر گژھٕنۍ اُکنُے بُتھ کرنس۔ لُکن ہٕنٛز نٮ۪ماز کرٕ نہٕ بہٕ قبوٗل تیٖتِس کالس، ییٖتِس کالس نہٕ اُکُن روے کرن۔ گلوبس پٮ۪ٹھ کُنہِ تہِ جایہِ اگر آسن، لُکن ہٕنٛز قۄربٲنی کرٕ نہٕ بہٕ قبوٗل تیٖتِس کالس، ییٖتِس کالس نہٕ اُکُن روے قۄربانس کرن۔ تیٖتِس کالس کرٕ نہٕ مرُن لُکن ہُنٛد بہٕ قبوٗل، ییٖتِس کالس نہٕ رۄبہٕ قبلہٕ مرن۔ ژٕ بامبرِ زِ نہٕ ابراہیم کینٛہہ۔" پتہٕ کوٚر حضرت ابراہیمن دعا، "ربنا فاجعل افئدة من الناس تہوی الیہم۔" خدایا، لُکہٕ ہٕنٛدۍ دِل پھیرناو سٲرٕے خانہ کعبس کُن۔ خدایا ووٚنُس، "یہِ گٔے میٲنۍ کٲم۔ ییٖتِس کالس یہِ زٔمیٖن روزِ، لُکن ہٕنٛدۍ دِل پھِرناو بہٕ سٲری خانہ کعبس کُن۔ میگنیٹِک پٲٹھۍ گژھن لُکھ خانہ کعبس کُن یِنۍ۔" امہِ واقعہ تلہٕ کیٛاہ ہیٚچھِو تۄہہِ؟ بہٕ وَنہٕ کیٛاہ ہیوٚچھ اَسہِ۔ اکھ چیٖزا ہیوٚچھ، اگر کانٛہہ کٲم خۄداے سٕنٛدِ خٲطرٕ گژھِ، سۄ کۄنہٕ آسہِ نہٕ سہارا ڈیزرٹس منٛز، سۄ کۄنہٕ آسہِ نہٕ اینٹارکٹِکاہس منٛز، ییٚتٮ۪ن نہٕ کانٛہہ وٕچھن وولا آسہِ، خۄدایس تگہِ تتہِ تہِ سۄ مقبوٗل سۄ کٲم کرٕنۍ۔ مگر ییٚلہِ خۄداے سٕنٛدِ خٲطرٕ گژھِ، یۄس تہِ کٲمہ اگر ڈیزرٹس منٛز گژھِ، تتھ جایہِ گژھِ، سیٚکہِ صحراوس منٛز گژھِ، ییٚتہِ نہٕ وٕچھن وولا کانٛہہ آسہِ، خۄدایس تگہِ سۄ کٲم علمن کھالٕنۍ۔ یۄس تہِ کٲم خۄداے سٕنٛدِ خٲطرٕ کرنہٕ یی۔ اگر وۄنۍ لُکن منٛز تہِ یی کٲم کرنہٕ، مگر پننہِ خٲطرٕ، خۄداے سٕنٛدِ خٲطرٕ یی نہٕ کرنہٕ، خۄداے مِٹایہِ تتھ کامہِ۔ ییٚمہِ وِزِ صحراوس أکِس منٛز نبی سُنٛدِ خانوادُک زُر چھُ پنُن رتھ دِوان، پنُن خوٗن دِوان، ظٲہرن دپان، یہِ کتھ دبہِ أتی۔ یہِ آو انتظامٕے کرنہٕ، یہِ أنِوُن، یہِ چھُ کوفہٕ کُن دوران، یہِ أنِوُن، یہِ رُکٲوُن تتھ جایہِ، یتھ جایہِ نہٕ سایہِ آسہِ کِہیٖنۍ۔ یہِ رُکٲوُن تتھ جایہِ، یتھ جایہِ نہٕ آب آسہِ کِہیٖنۍ۔ یہِ رُکٲوُن تتھ جایہِ، یتھ جایہِ نہٕ کُلۍ آسن کِہیٖنۍ۔ یہِ رُکٲوُن تتھ جایہِ، یتھ جایہِ نہٕ بستی آسہِ کِہیٖنۍ۔ رُکووُکھ، تٔتی رُکووُکھ۔ پتہٕ سمجھ تٔمۍ زمانٕکۍ فرعونن، یزیدن، دوٚپُن، یہِ کتھ دۄبراوو أسۍ أتی۔ یہِ گژھِ رٲگِستانس منٛز گُم۔ یہِ اتہِ گوٚو، تہِ ترِ نہٕ کٲنٛسہِ فِکرِ۔ خۄداے سُنٛد وعدے اوس، اگر میانہِ خٲطرٕ کانٛہہ کٲم رٲگِستانس منٛز تہِ کرنہٕ یِیہِ، سۄ دِمہٕ نہٕ بہٕ گُم گژھنہٕ، سۄ دِمہٕ نہٕ بہٕ ڈِلیٖٹ گژھنہٕ، سۄ ترٛاوٕ بہٕ DNAن منٛز۔ ییٚمہِ وِزِ سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام، صلوات، سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام دُنیاہس آے، ییٚمہِ وِزِ ماجہِ ہٕنٛدِ بطنہٕ منٛز زاے، تَمے وِزِ تُلۍ رسوٗلِ کریٖمن کھۄنہِ کٮ۪تھ۔ رسوٗلِ کریٖمن پٔر سۄے آیت، سُے دعا، یُس دعا حضرت ابراہیمن تَمہِ وِزِ کرییو، ییٚمہِ وِزِ خانہ کعبٕچ تعمیٖر کٔرٕن۔ حضرت ابراہیمن کیٛاہ کریو دعا؟ ربنا فاجعل افئدة من الناس تهوي إليهم۔ خدایا، لُکہٕ ہٕنٛدۍ دِل پھیرناو خانہ کعبس کُن۔ ییٚمہِ وِزِ حضرت امام حسین بدُنیا آے، رسول نازنینو تُل امام حسینُن لۄکُٹ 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 بدن اتھن کٮ۪تھ۔ پتہٕ پوٚرُن سُے دعا، ربنا فاجعل افئدة من الناس تهوي إليهم۔ خدایا، لُکہٕ ہٕنٛدۍ دِل پھِر ییٚمِس کُن۔ لُکہٕ ہٕنٛدۍ دِل پھِر۔ تتہِ پٮ۪ٹھ بنوو خداین قانوٗنٕے۔ پرٛٮ۪تھ کٲنٛسہِ پاک طیٖنت سُنٛد دِل گوٚو میگنیٹِک پٲٹھۍ امام حسینس کُن۔ قانوٗنِ پروردگار چھُ، نیک تہٕ صاف تہٕ پیور انسان ہٕنٛدۍ دِلن منٛز چھُ حسین بسان۔ چاہے سُہ کُنہِ تہِ فقہس سۭتۍ آسہِ، کُنہِ تہِ مسلکُک آسہِ، دِلس منٛز وٕچھزٮ۪س، اتہِ نیرِ نامِ حسین۔ یہِ چھُ قانوٗنِ پروردگار۔ خانہ کعبہ چھُ سانہِ عبادتُک قبلہٕ، عبادتُک قبلہٕ، امہِ ورٲے چھنہٕ عبادت سان قبوٗل کینٛہہ۔ مگر سانہِ شعوٗرُک قبلہٕ چھُ کربلا۔ شعوٗر چھُ تَمے قبلہٕ پٮ۪ٹھ نیران، انقلاب چھُ تَمے قبلہٕ پٮ۪ٹھ نیران۔ گوٚو، میانہِ وننُک غرضٕے اوس کہِ خۄدِ رسول اکرم صلی اللہ علیہ وآلہ وسلم، تٔمۍ سٕنٛدِ اہلِ بیت، تِہُنٛد مقصدٕے اوس ہدایت۔ تِم زِندٕ روٗدۍ ہدایتہٕ خٲطرے۔ تِمو یۄس تہِ کٲم اکھ کٔر، ہدایت، ہدایتہٕ ورٲے نہٕ کٕہٕنۍ، ہدایتہٕ ورٲے نہٕ کٕہٕنۍ۔ حضرت ابراہیمن یۄس عمل انجام دِژ سیٚکہِ صحراوس منٛز، سُہ عمل چھُ مجبوٗر پرٛٮ۪تھ کانٛہہ مُسلمان دِنس منٛز، پرٛٮ۪تھ ؤری گژھان حجس، تتہِ چھُ تی کران یہِ حضرت ابراہیمن تمہِ دۄہ۔ حضرت ہاجرہ، یہِ چھےٚ نا دٮ۪د، بٔج دٮ۪د امام حسینس۔ حضرت ہاجرس کُس چھُ اولاد؟ حضرت اسماعیل۔ اسماعیل سُنٛد نیٚچوٗ قیدار، پتہٕ تٔمۍ سُنٛد نیٚچوٗ حمل، تٔمۍ سُنٛد نیٚچوٗ بنت، تٔمۍ سُنٛد نیٚچوٗ سلامان، حمسی، یسع، عد، عدنان، معد، نزار، لویی، غابہ، ہاشم، عبد مناف، عبدالمطلب، ابو طالب، حضرت علی، حضرت امام حسین۔ گوٚو جناب ہاجرہ کیٛاہ چھےٚ؟ یہِ چھےٚ دٮ۪د امام حسینس۔ حضرت ہاجرہن کوٚر خۄداے سٕنٛدِ حُکمہٕ دۄن پہاڑن دورٕ دورٕ۔ أکِس پہاڑس کیٛاہ اوس ناو؟ صفا۔ بیٚکِس پہاڑس کیٛاہ اوس ناو؟ مروا۔ اسہِ ووٚنُکھ، نیٖرِو، یہِ تٔمۍ نبی سٕنٛدِ خاندارنہِ کوٚر، تی کٔرِو تہِ، ادٕ چھُ حج قبوٗل، نتہٕ چھُو نہٕ قبوٗل کینٛہہ۔ امام حسینن تہِ کوٚر عاشوٗر کہِ دۄہ کربلاہس منٛز صفاہس مرواہس دورٕ دورٕ۔ خۭمہٕ گاہ پٮ۪ٹھ میدان، میدان پٮ۪ٹھ خۭمہٕ گاہ۔ یہِ اوس امام حسینُن صفا تہٕ مروا، تٔمۍ سُنٛد حج۔ حضرت ہاجرہ چھےٚ صفاہس تہٕ مرواہس درمیان دورٕ دورٕ کران حضرت اسماعیل سٕنٛز جان بچاونہٕ خٲطرٕ، کیٛازِ سُہ چھُ کھۄر تچھان، أکِس نبی خۄداے سٕنٛز جان چھَس بچاوٕنۍ۔ حضرت امام حسینن دورٕ دورٕ چھےٚ صفا پٮ۪ٹھ مرواہس تام اُمتٕچ جان بچاونہٕ خٲطرٕ، اُمتٕچ نجات بچاونہٕ خٲطرٕ، اُمتُک جنت بچاونہٕ خٲطرٕ، اُمتُک ایمان بچاونہٕ خٲطرٕ۔ گوٚو یہِ کینٛژھا حضرت ابراہیمن تتھ رٲگِستانس منٛز انجام دیُت، سُہ بنیو سانہِ خٲطرٕ ہدایت۔ یہِ کینٛژھا امام حسینن کربلاہس منٛز انجام دیُت، سُہ تہِ بنیو سانہِ خٲطرٕ۔ اگر تٔمِس جنگسٕے نیرُن آسہِ ہا، اگر سُہ جنگسٕے آسہِ ہا درٛامُت، سُہ کر درٛایو گرِ؟ 28 رجب درٛاو نا؟ مدینہ چھُ اصلی گرٕ حضرت امام حسین سُنٛد علیہ الصلوۃ والسلام۔ تُہۍ کٔرِو اندازٕ، 28 رجب درٛاو سُہ گرِ تلوار ہٮ۪تھ، بس کٔرۍ زِ ہے جنگ۔ رجب، شعبان، رمضان، شوال، ذی قعدہ، ذی الحج، محرم۔ یِمن شیٚن رٮ۪تن کیٛاہ چھُ کران گرِ نیٖرِتھ سُہ ہدایت؟ ہے، وُنہِ تہِ اگر کانٛہہ چھُ نجات یژھان رٹُن، بہٕ چھُسو وُنہِ پراران۔ بہٕ لاگو کیمپ اکھ أکِس جایہِ صحراوس منٛز۔ ییٚلہِ کانٛہہ ڈاکٹر چھُنہ آسان، ڈاکٹر وِد آوُٹ بارڈرز چھُنہ، کیٛاہ تِمن چھِ شاید ونان ڈاکٹرز وِد آوُٹ بارڈر، یِتھُے ہیوٗ کیٛاہ تام چھُ تِمن ناو، ہاں، بغیر سرحد۔ تِم چھِ پتہٕ گژھان الگ الگ جاین، لاگان کیمپ وتھ، پراران مریض یِن نا اورٕ، أسۍ کرہوکھ شفا۔ پتہٕ پراران نا، وُنہِ چھُ اَسہِ ٹایم 5 تام ییٚتی روزُن۔ ہے، وۄنۍ حظ یی نہٕ کٕہٕنۍ مریض، مےٚ چھُ ییٚتی بِہُن کیمپس پٮ۪ٹھ، خبر یی ما، وُنہِ ما چھُ کٲنٛسہِ نجات ضوٚرتھ۔ امام حسینن لوگ نجاتُک کیمپ، نجاتُک سٹیج کربلاہس منٛز۔ وُنہِ اگر کانٛہہ ہورٕ چھُ، ؤلِو، بہٕ چھُسو پراران ییٚتی۔ امام حسینن چھُ کربلاہس منٛز ہدایتہٕ خٲطرٕ۔ حضرت ہور، ییٚمِس راتس تذبذب چھُ، حضرت ہور چھُ یزید سٕنٛدِ لشکرُک کمانڈر۔ راتس چھُ تذبذب، سونٛچان چھُ، ہے، اَکہِ اَندٕ چھُ جنت، بیٚکہِ اَندٕ چھُ جہنم۔ روتلہِ گٔیَس کوٗر کوٚت تانٮ۪تھ، حضرت حُرس ٲس لۄکٕٹ کوٗر سۭتۍ۔ کوٗر گٔیَس کوٚت تام اچانک تہٕ حضرت حُر گوٚو پریشان، کوٗر آیَس واپس۔ یہِ چھُ 4 ؤرِش کوٗر۔ حُرن ووٚنُس، "کوٗرِ، ژٕ کوٚت گٔیَکھ؟" دوٚپنَس، "بابا، بہٕ گٔیَس ہُمن خۭمن کُن، یِمن نا ژےٚ آب بنٛد چھُے کوٚرمُت۔ بہٕ گٔیَس اُکنُے۔" "اَدٕ اَتہِ کیٛاہ ٲس کران؟" دوٚپنَس، "بابا، نہ کِہیٖنۍ نہٕ۔ مےٚ وَن ژٕ أکِس سوالَس جواب۔ مےٚ وَن، یِمو چھا گۄناہ کوٚرمُت کینٛہہ؟ یِمو چھُے ژےٚ کھیوٚمُت کینٛہہ؟" دوٚپُکھ، "ناے کوٗر، یِمو نہٕ مےٚ کِہیٖنۍ کھیوٚمُت۔" دوٚپُس، "تیٚلہِ بابا، مےٚ وُچھ پانسٕے ہِش کوٗرا اَتہِ اَکھا، تٔمِس چھِ وٲتمٕتۍ 3 دۄہ ترٛیش چَنسٕے۔" حضرت حُر گوٚو پریشان۔ ییٚلہِ صُبحُ پھوٚل، دۄشوَے اَتھٕ زٕ گٔنٛڈِن، آو امام حسینس علیہ السلامس نِش۔ دوٚپُس، "مولا، هل لی توبہ، میانہِ خٲطرٕ چھا توبہٕ کینٛہہ؟" امام حسین دوٚپُس، "ٹھیٖک چھُ، چانہِ، بہٕ چھُس آمتُے اَمے خٲطرٕ، تُہۍ یِیِو نا نجاتس کُن۔ بہٕ چھُس آمتُے اَمے خٲطرٕ۔" گوٚو اہلِ بیتن ہُنٛد اکھ اکھ طریٖقہ اوس ہدایت۔ یہِ کینٛژھا تِمو کوٚر، سُہ اوس ہدایت۔ بہٕ دِمہٕ تۄہہِ مثال اکھ ہدایتٕچ، جنگِ صفین چھُ۔ جنگِ صفین چھُ۔ جنگِ صفینس منٛز چھُ اکہِ اندٕ امیر المومنین علی ابن ابی طالب، بیٚکہِ اندٕ چھُ معاویہ ابن ابی سفیان۔ دۄن لشکرن چھُ جنگ۔ اکہِ اندٕ چھُ حضرت علی، بیٚکہِ اندٕ چھُ معاویہ ابن ابی سفیان۔ مگر یانۍ پڑاو ترٛوو صفین کِس میدانس منٛز امیر المومنین علی ابن ابی طالبن، أمۍ لوگ نہٕ گۄڈے جنگ کرُن کِہیٖنۍ، یہِ چھُ پراران واریاہس کالس۔ یِم پنٕنۍ لشکر چھِ حضرت علی علیہ السلامس، تِمو کٔر پانہٕ ؤنۍ چِمہٕ گویاں، کتھ کرٮ۪کھ پانہٕ ؤنۍ، دوٚپُکھ، ہے، علی کون تلوار تُلان؟ علی کون تلوار تُلان؟ اتھ چھِ زٕ وجہ۔ یا تہٕ چھُ یہِ علی موتس کھوژان، یا تہٕ چھُ علی موتس کھوژان، نتہٕ چھُ یہِ، یُس یہِ اپٲرِم لشکر چھُنہ شامٕچ، معاویہ ابن ابی سفیان سٕنٛز، نتہٕ چھُ تِمن زانان یہِ حقس پٮ۪ٹھ، دپان چھُ، بہٕ ہٮ۪کہٕ نہٕ یِمن خلاف جنگ لٔڑِتھ کِہیٖنۍ۔ علی علیہ السلام سُنٛد نفرا اکھ آو، ووٚنُن مولاہس خۭمس منٛز کنس تل، دوٚپنس، یا علی، ژےٚ أسۍ گرو منٛز کٔڑِتھ، دوٚپُتھ، ؤلِو کرو وۄنۍ جنگ، أسۍ حظ چھِ صفین کِس میدانس منٛز، مگر تلوار کون چھُکھ نہٕ وۄنۍ تُلان، جنگ کون چھُکھ نہٕ کران، لشکر چھِ کتھ کران پتہٕ پتہٕ۔ دوٚپنکھ، کیٛاہ کتھ چھِ کران؟ دوٚپُس، لشکر چھِ کران کتھٕ، یا تہٕ چھُ علی المرتضیٰ موتس کھوژان، نتہٕ چھُ سمجھان ہُمن حقس پٮ۪ٹھ، توے چھُنہٕ یِمن خلاف تلوار تُلان۔ امیر المؤمنین علی ابن ابی طالبن ترٛوو تبسم، دوٚپُس، دۄشوے کتھٕ اپُز، دۄشوے کتھٕ اپُز۔ گۄڈٕنِچ کتھ، علی چھُ موتس کھوژان۔ اگر علی موتس کھوژِ ہے، تیٚلہِ کھوژِ ہے بدرس منٛز۔ اگر علی موتس کھوژِ ہے، تیٚلہِ کھوژِ ہے احدس منٛز۔ اگر علی موتس کھوژِ ہے، تیٚلہِ کھوژِ ہے خیبر کہِ وِزِ۔ تیٚلہِ کھوژ ہا تَمہِ وِزِ، ییٚمہِ وِزِ بہٕ جوان اوسُس۔ تیٚلہِ کھوژ ہا تَمہِ وِزِ، ییٚمہِ وِزِ مرحبس تلوار لٲیِم۔ تیٚلہِ کھوژ ہا تَمہِ وِزِ، ییٚمہِ وِزِ باقٕے بٔڑۍ بٔڑۍ نفر جنگہٕ منٛز ژلان ٲسۍ، پتھ کُن روزان ٲسۍ۔ خٲلی علی اوس تمامن تیٖرن تہٕ تیغن پنُن سیٖنہٕ سِپر دِوان۔ بہٕ کھوژ ہا تَمہِ وِزِ، ییٚمہِ وِزِ سٲری ژلان ٲسۍ، بہٕ اوسُس برونٛہہ برونٛہہ نیران۔ تَمہِ وِزِ کھوٚتُس نہٕ بہٕ کینٛہہ۔ بہٕ اوسُس نہٕ ژلن والیو منٛز کینٛہہ۔ بہٕ ژوٚلُس نہٕ جنگہٕ منٛز زانٛہہ۔ یہِ چھِ گۄڈٕنِچ کتھ اپُز۔ دوٚیِم کتھ، بہٕ چھُسکھ سمجھان ہُم حقس پٮ۪ٹھ، یہِ تہِ چھُ غلط۔ کیٛازِ تۄہہِ بوٗزوٕ نا، نبی کریٖمن فرموو نا تۄہہِ تھی، العلی مع الحق والحق مع ال، گوٚو یُس تہِ حقس مُقابل یی، سُہ کیٛاہ چھُ؟ دوٚپنس، تیٚلہِ مولا، تیٚلہِ کون چھُنہٕ تلوار تُلان؟ أسۍ ٲسۍ سٲری پراران جنگِ صفینس منٛز۔ اورٕ چھِ شامٕچ لشکر، تُہۍ کون تلوار تُلان؟ مولن دوٚپُس، بہٕ چھُس نہٕ تلوار تُلان اَوٕ مۄکھٕ، بہٕ چھُس وُنہِ مۄہلت یِمن دِوان۔ عسى أن يهتدي منهم أحد، خبر وُنہِ ما پھیرِ یوکُن کانٛہہ، بہٕ چھُس پراران، مےٚ چھُ کیمپ لوگمُت ییٚتہِ نَسن، نجاتُک کیمپ۔ مےٚ وَن، یُس امیر المومنین جنگ چھُنہٕ تُلان، اورٕ چھِ جنگی تلوار ہے ہے شامُک فوج دپان، أسۍ ہارو خوٗن علی المرتضیٰ سُنٛد۔ علی مرتضیٰ پراران، یِمن گژھِ نہ ہدایت۔ مےٚ وَن، کربلا تہِ چھُنہ یی؟ تَتہِ چھُ سید الشہداء پراران، خبر وُنہِ ما نیرِ ہورٕ کانٛہہ، وُنہِ ما پھیرِ یوکُن کانٛہہ، وُنہِ پرارس بہٕ ییٚتی، وُنہِ پرارس بہٕ ییٚتی۔ اکھ عجیٖب جملہ چھُ، دل کو دہلا دینے والا۔ سُہ چھُ یہِ کہِ بہٕ وَنہٕ تۄہہِ امام حسینس علیہ السلامس کۭژاہ چھےٚ دگ اُمتٕچ، وُنہِ پھیرنا یوکُن۔ کیازِ خۄداے چھا انسانس انتقام ہٮ۪وان زانٛہہ دُنیاہس منٛز؟ نہ۔ خۄدایَن چھِ مرنہٕ کِس دمس تام آسان دروازٕ تھٲومٕتۍ، وُنہِ کر توبہٕ، بہٕ چھُسے پرٛاران۔ انسان کران گۄناہ، گۄناہن پٮ۪ٹھ گۄناہ، خطہن پٮ۪ٹھ خطا، دروازٕ تھاوان ہُہ یَلَے، بہٕ چھُسے وُنہِ پرٛاران۔ امام حسین چھُنہ نُمایندٕ تٔمسٕے خۄداے سُنٛد، أمِس ما حسد کٲنٛسے ہُنٛد، أمِس ما ضد کٲنٛسے ہُنٛد؟ یہِ تہِ پرٛاران، وُنہِ چھِ مےٚ حضرت نوح سٕنٛدِ پٲٹھۍ پننہِ نایہِ ہٕنٛدۍ دروازٕ تھٲومٕتۍ یَلَے، بہٕ چھُسو وُنہِ تہِ پرٛاران، ؤلِو۔ حسین چھُ پرٛاران حتیٰ مرنہٕ کِس دمس تام۔ روایت چھِ عجیب، یُس دِلس دہلاوان چھِ، سُہ گوٚو یہِ کہِ ییٚمہِ وِزِ امام حسین علیہ السلامس تیٖر آے، خنجر آے، تیغ آے، نیزٕ آیہِ، کنہِ آیہِ، غشس گوٚو، سید الشہداء پیوٚو گُرِ پٮ۪ٹھ، ویسریو۔ وۄنۍ ویسریو پتھر۔ امام حسین علیہ الصلوۃ والسلام شمرن وول یہِ وارٕ وارٕ سرٛنٛرس کُن۔ تتھ سرٛنٛرس چھِ ونان گودالہِ قتل گاہ۔ سرٛنٛرس کُن وول، اتہِ وُچھُن امام حسینس غش، خوٗن جایہِ جایہِ وسان، مگر حضرت سید الشہداہن ترٲو غشس منٛز أچھ یلہٕ۔ اتہِ وُچھُن شمر شراکھ تیز کران، یِوان امام حسینس برونٛہہ کُن۔ امام حسینس سکوٗن، اطمینان۔ نظر ترٲوٕن شمر سٕنٛدِس رویس کُن، اکہِ پرٛازِ ترٛوو امام حسینن اسُن۔ وارٕ بوٗزِو یہِ کتھ۔ نظر ترٲوٕن شمرٕ سٕنٛدِس بُتھِس کُن، اکہِ پرٛازِ ترٛووُن اسُن، دوٚپنس، "شمر، اتقتلنی، مارکھٕ مےٚ؟" مےٚ چھَنہٕ پَے شمرن کیٛاہ ووٚنُس واپس۔ کیٛاہ ووٚننس واپس؟ امام حسینن ووٚنُس واپس، "شمرا، وُنہِ چھُسے دِوان مۄہلت، وُنہِ چھُے وقت، وَلہٕ بہٕ کَرَے نَرِ تھپھ، بہٕ نِمَتھ جنتس، پھیرکھٕ واپس، پھیرکھٕ واپس۔" بہٕ دِمہٕ تۄہہِ مثال، اگر اتٮ۪ن شمر ونٮ۪س، "یا حسین، ٹھیٖک چھُ، بس"، امام حسین بخشہِ نا حضرت عباس سُنٛد خوٗن تہِ، علی اکبرُن رتھ تہِ، علی اصغرُن سُہ معصوم رتھ تہِ۔ گوٚو حسین چھُ امہِ وِزِ تہِ پرٛاران، امہِ وِزِ چھِنہٕ تھٲومٕتۍ وُنہِ نایہِ ہٕنٛدۍ دروازٕ یَلَے۔ اگر یی کانٛہہ، ؤلِو یِیِو، بہٕ چھُسو وُنہِ تُہنٛدے خٲطرٕ آمُت۔ برابر تِمن ڈاکٹرن ہٕنٛدۍ پٲٹھۍ یِم کیمپ لٲگِتھ چھِ آسان پرٛاران، وُنہِ چھا کانٛہہ مریٖضا، أسۍ تھاوس وُنہِ تہِ دروازٕ یَلَے۔ گوٚو کربلہُک پیوٗنٛت پیوٗنٛت چھُ انسان سٕنٛدِ ہدایتہٕ خٲطرٕ، انسان سٕنٛدِ ہدایتہٕ خٲطرٕ۔ کربلا بنیووٕے ہدایتہٕ خٲطرٕ۔ سید الساجدین، آسمانی امامتُک ژوٗرِم آفتاب، رسول رحمت سُنٛد ژوٗرِم جانشین تہٕ اسلامُک ژوٗرِم وٲرث، سید الساجدین حضرت امام زین ال سید الساجدین امام زین العابدین چھُ روایت کران، مےٚ وُچھ عاشور کہِ دۄہ امام حسین جنگ کران، پنُن باب وُچھُم جنگ کران۔ بہٕ اوسُس خۭمس پٮ۪ٹھ استاد، چونکہ بٮ۪مارِ سۭتۍ اوسُم غش گژھان، مگر مےٚ وُچھ امام حسین کینٛژن یزیدین ماران، کینٛژن تراوان یَلہٕ۔ کُس تام نفر آس پتہٕ پتہٕ، دوٚپنس، "حسین، یِمے چٲنِس رتس زاگان، یِمے چٲنِس خوٗنس زاگان، ژٕ کیازِ چھکھ أڑۍ تراوان یَلَے، أڑی چھُکھ ماران؟" حسین علیہ السلام ووٚن تیُتھ جملہ اورٕ واپس، تمامن ہٕنٛز زبان گٔے بنٛد۔ یِنہٕ وول زمانہٕ تہِ بوزِ سۄ زبان۔ حسین علیہ السلام ووٚننکھ، بہٕ چھُس یِہنٛدِس أنٛدرِمِس DNA یَس کُن نظر تراوان، کہِ مےٚ چھِ پَے یِہنٛدِ نسلہٕ منٛز نیرن پگاہ محبِ اہلِ بیت، توے چھُس بہٕ وٕنکیٚس یِم یَلہٕ تراوان تَمے موٗجوٗب۔ یہِ چھُ امام حسینٕنۍ نظر، یہِ چھِ نظرِ سید الشہداء۔ گوٚو کربلا چھُ بنیومتُے کَمہِ خٲطرٕ؟ ہدایت خٲطرٕ۔ کربلہُک اصلی مقصدٕے چھُ ہدایت انسانس دِنۍ۔ توے چھُ حتیٰ عمر ابن سعد، یُس اتٮ۪ن کربلاہس منٛز پیش پیش چھُ، یہِ چھُ پانہٕ تہِ صحابی رسول، أمِس چھُ مول تہِ صحابی۔ اکھ صحابی اوس رسول کریمس، أمِس ناو اوس سعد ابن ابی وقاص، ییٚمِس وننہٕ یِوان چھُ فاتح ایران۔ أمۍ چھِ جنگ لٔڑمٕتۍ۔ أمۍ سُنٛد نیٚچوٗ تہِ چھُ جنگجوٗ، بڑٕ جنگ لڑن وول نفر، ییٚمِس ناو چھُ عمر ابن سعد۔ کربلہُک جنگٕے چھُ عجیٖب۔ اتہِ چھِ اکہِ اندٕ اہلِ بیت، بیٚکہِ اندٕ چھِ نبی کریم سٕنٛدۍ صحابی۔ صحابیو کوٚر قتل سید الشہداء۔ یہِ چھِ کربلٕچ حقیٖقت۔ عمر بن سعد چھُ رتس زاگان امام حسینس۔ امام حسینن کٔرٕس نصیحت، دوٚپنس، عمر، 6 محرم چھُ، دۄہلہِ ووٚنُس امام حسینن، عمر سعد، یا عمر، اتق اللہ ولا تشارک فی دمی، کھوژ خۄدایس، مہ روز شریٖک میٲنِس خوٗنس منٛز۔ عمر سعد چھُس واپس نہ سُہ توجیہ کران، دوٚپنس، یا حسین، اگر نہٕ بہٕ ژٕ مارتھ، مےٚ گژھِ یہِ نۄقصان، یِتھ پٲٹھۍ چھم پرابلمز۔ امام حسین چھُ دپان، اتھ پرابلمس واپس حل، اگر ژےٚ یہِ پرابلم گژھی، بہٕ دِمے یِتھ پٲٹھۍ۔ وۄنۍ چھُنہٕ أمِس واپس عمر سعدس وننہٕ خٲطرٕ۔ دوٚپُس، یا حسین، اگر نہٕ بہٕ ژٕ مارتھ، تیٚلہِ گژھِ مےٚ ہُہ نۄقصان۔ دوٚپُس، اگر ژےٚ ہُہ نۄقصان گژھی، بہٕ دِمے امان۔ وۄنۍ نہٕ کِہیٖنۍ تہِ روٗد عمر سعدس ونُن لایق۔ یا حسین، بہٕ ونے پوٚز، مےٚ چھُ یزیدن کوٚرمُت وعدٕ، بہٕ دِمے اکہِ شہرٕچ حکوٗمت، شہرِ رایِچ حکوٗمت دِمے بہٕ، تَوے چھُ مےٚ ضروٗری مارُن۔ مےٚ چھُ پَے ژٕ چھُکھ حق، مےٚ چھِ پَے ژےٚ اوسُے رسوٗلِ کریٖم کھۄنہِ کٮ۪تھ لَلوان، مگر بہٕ کیٛاہ کَرٕ؟ مےٚ چھِ شہرِ رایِچ حکوٗمت رَٹٕنۍ۔ وٕچھِو امام حسین اَتٮ۪ن تہِ یَژھان أمِس گٔژھ ہدایت گژھٕنۍ۔ یہِ چھَس پَے، یہِ چھُ دُشمَن میون، یہِ چھُ میٲنِس رَتَس زاگان، خوٗنَس زاگان۔ سید چھُ دَپان، نہ، ہدایت گٔژھ گژھٕنۍ۔ امام حسینن فرمونَس، یہِ ہسا یہِ، ذبحک اللہ علی فراشک عاجلاً۔ عمر سعد، ژٕ نہ ہٮ۪ککھ نہٕ پننِس مطلبس وٲتِتھ زانٛہہ۔ شہرِ رایِچ حکوٗمت میلی نہٕ ژےٚ زانٛہہ۔ ذبحک اللہ علی فراشک عاجلاً، جلدی یِکھ ژٕ مارنہٕ، یہِ تھٲیزِ یاد، حکوٗمت دِنَے نہٕ کینٛہہ۔ ولا غفر لک یوم حشرک، تہٕ قیامت دۄہ بخشنَے نہٕ کینٛہہ۔ ژےٚ چھے نا پَیی کٔمِس مُقابل درٛاکھ ژٕ؟ کٔمۍ سُنٛد خوٗن چھُکھ یژھان ہارُن؟ اَتٮ۪ن تہِ امام حسینس دِل دزان، أمِس گٔژھ ہدایت گژھٕنۍ۔ گوٚو سید الشہداہس چھنہٕ نفرت عمر سعد سٕنٛز کینٛہہ، سید الشہداہس چھنہٕ نفرت شمر سٕنٛز کینٛہہ۔ سید الشہداہس چھِ أنٛدرٕ کِنۍ دگ، یِم گٔژھۍ نہٕ جہنمس گژھٕنۍ۔ برابر یِتھ پٲٹھۍ خۄداے تعالیٰ ہس چھُنہٕ کٲنٛسہِ انسان سُنٛد ضد۔ اگر معموٗلی ییٚتہِ نجس جانور ہوٗن نِمون، ہوٗنۍ سُنٛد چھا خۄدایس ضد؟ خۄدایس چھا ہوٗن کھران؟ ییٚلہِ نہٕ خۄدایس یہِ نجس جانور، یہِ ہوٗن کھرِ، انسان کھرِ سا؟ یِتھے پٲٹھۍ چھُ امام حسین خۄداے سُنٛد نُمایندٕ، أمِس چھُنہٕ کٲنٛسہِ ہُنٛد ضد، أمِس چھُ دِل یَلہٕ۔ توے چھُ یژھان یِم گٔژھۍ نہٕ جہنمس دزٕنۍ کینٛہہ۔ جوش ملیح آبادی، تاریخ دے رہی ہے آواز دم بدم، دشتِ ثبات عزم ہے دشت و بلا و غم، صبرِ مسیح جرأتِ سقراط کی قسم، اس راہ میں ہے فقط ایک انسان کا قدم، جس کی لہو میں آتشِ بدر و حنین ہے، جس کی لہو میں آتشِ بدر و حنین ہے، اس سورما کا اسمِ گرامی۔ عاشور کہِ دۄہ درٛاو، کوٚرُن آلو اکھ، هل من ناصر ینصرنی۔ اتھ آلوس چھِ ونان غربتُک آلو، غریٖبی ہُنٛد آلو۔ یہِ آلو لایہِ جنگِ صفینس منٛز حضرت امیر المومنین علی ابن ابی طالبن۔ 12,000 تلوار بردرایہِ، دوٚپُس، یا علی، یہِ آلو مت لاے تہٕ یہِ نعرٕ مہٕ لاے، یا کر سون سر جُدا، پتہٕ لاے یہِ نعرٕ۔ مگر ییٚمہِ وِزِ امام حسینن یہِ آلو لوے، تٔمِس اوس نہٕ أمِس کٕہٕنۍ موجوٗد، تمام ٲسۍ شہیٖد گٔمٕتۍ۔ اکھ شُرِیوت بچہٕ اوس اتٮ۪ن، أمِس ناو اوس علی اصغر۔ یہِ اوس منزلِس منٛز۔ أمۍ ییٚلہِ یہِ آلو بوٗز، أمۍ دیُت منزلہِ منٛز پنُن پان پتھر دٲرِتھ۔ گویا أمۍ سُنٛد یہِ اعلان اوس کہِ بابا، ژےٚ ما روٗدُے وۄنۍ کانٛہہ؟ وۄنۍ مے، وۄنۍ مے۔ حضرت زینب سلام اللہ علیہا آیہِ امام حسینس علیہ السلام، حسین، ییٚلہِ ژےٚ غربتُک آلو کوٚرُتھ بُلند، ییٚمِس بچس لوٚگ نہٕ قرارٕے، أمۍ ژھُن پنُن پان منزلہِ منٛز پتھر دٲرِتھ۔ امام حسین دوٚپُس، وَلہٕ دِن یوٗرۍ۔ علی اصغرس چھُ ماجہِ ناو رباب۔ یہِ درٛایہِ پتہٕ پتہٕ، دوٚپنس، مولا، تام ٹھٔہرکھ نا، مےٚ دِ نا أکِس لمحس اصغر واپس، شُرِیوت معصوم اصغر۔ امام حسین ووٚنُس، ژٕ کیٛاہ ونکھ علی اصغرس؟ بہٕ ونس کینٛہہ کتھٕ، کینٛہہ وصیت کرس۔ أمۍ ماجہِ نیوٗ علی اصغر واپس، نیوٗن خیمس منٛز اندر۔ پتہ چھنہٕ موج کیٛاہ چھےٚ ونان وۄنۍ گوٚبرس عاشور کہِ دۄہ۔ ییٚلہِ واپس علی اصغر کوٚڑُن اورٕ، امام حسینن وُچھ، علی اصغر چھُ سُے، مگر أمِس چھِ نٔرۍ ؤٹمٕتۍ أمۍ ماجہِ۔ یِتھ پٲٹھۍ اکھ مُجٲہِد چھِنہ سوزان أسۍ میدان کُن، أمۍ ماجہِ چھِ نٔرۍ ؤٹمٕتۍ۔ أمۍ ماجہِ چھُ أمِس سۄرمہٕ أچھن لوگمُت۔ أمۍ ماجہِ چھِ أمِس نٔوۍ پَلو لٲگۍمٕتۍ۔ بیٚیہِ چھِنَس لۄکٹُے مۄکٹُے دَجہِ ہنا اَکھ ہَلہِ گٔنٛڈمٕژ، ہَلہِ۔ کیٛازِ یہِ ما ہیٚکٮ۪س مہراز قٲسمٕنۍ پٲٹھۍ پوٗرِتھ تہٕ شیٖرِتھ؟ یہِ ما ہیٚکٮ۪س علی اکبرٕنۍ پٲٹھۍ پوٗرِتھ تہٕ شیٖرِتھ؟ وٲلہِ کوٚڈُن علی اصغر، پتہٕ پتہٕ درٛاو یہِ موج بیٚیہِ۔ اوس مولا تانۍ ٹھٔہرکھ نا، بہٕ کرہس وصیت کینٛہہ۔ امام حسین اوٚن بیٚیہِ یہِ شُرِتھ بچہٕ واپس۔ ماجہِ تُل کۄچھِ کٮ۪تھ، دپان چھِس، اصغر، ماجہِ ہٕنٛز کتھ چھُکھا بوزان؟ کیٛازِ زانہِ سۄ موج، ییٚمِس اَڑٕ پھوٚل گۄلاب راوِ؟ ماجہِ ہٕنٛز کتھ چھُکھا بوزان؟ بہٕ کرے ترٛےٚ وصیت اصغر۔ نیر میانہِ گوٚبرٕ۔ اتہِ چھُے مُسلمان یژھان چون خوٗن ہارُن، مگر بوز، بہٕ ونے۔ گۄڈٕنِچ وصیت میانہِ گوٚبرٕ، ییٚلہِ تیٖر یِیی، یُتھ نہ ژھرٛٹھ دِہم تَمہِ وِزِ۔ یُتھ نہ ژھرٛٹھ دِہم تَمہِ وِزِ۔ دوٚیِم کتھ، ییٚلہِ شہیٖد گژھکھ، پتہٕ واتکھ پننِس بٔڑِ بابس ساقی کوثرس نِشن۔ سُہ ونی، اصغر گوٚبریا، تریش ہیٚتھا، تریش چکھا؟ یُتھ نہ تریش مانکھ علی اصغرا چیٚنۍ، تٔمِس گٔنٛڈۍ زِ لۄکٕٹۍ لۄکٕٹۍ اتھٕ زِ، بٔڑِ باب، بہٕ نہ چمے نہٕ تریش۔ سُہ ونی، اصغر، ژٕ کیٛازِ چکھ نہٕ تریش؟ دَپٮ۪س، مےٚ چھے وُنہِ سکیٖنہٕ تریشہِ تریشہِ کران، تٔمۍ چیٚیہِ نہٕ وُنہِ تریش۔ اصغر چیٚیہِ نہٕ تریش۔ ترٛیٚیِم کتھ میانہِ گوٚبرٕ، ییٚمہِ وِزِ تیٖر یی، شہیٖد گژھکھ، پتہٕ واتکھ پننہِ دٮ۪دِ فاطمہ زہراہس نِشن۔ سۄ ونی، اصغر گوٚبریا، ماجہِ ہے نٔوۍ پلو لٲگی، ماجہِ ہے کنگوٗ کوٚرنے، ماجہِ ہے سۄرمہٕ لوگنے، یہِ بُتھ کیٛازِ چھُنے نہٕ چھوٚلمُت؟ اصغر، دٮ۪دِ ؤنۍ، دٮ۪دی، اسہِ نے اوسُے نہٕ کربلاہس منٛز آب۔ بٔڑِ بابٕنۍ اُمتن ہے کوٚر کربلاہس منٛز آب بنٛد اہلِ بیتن پٮ۪ٹھ۔ امام حسین درٛاو علی اصغر ہٮ۪تھ۔ تیٖر آو لاہِنہٕ حضرت علی اصغر سٕنٛدِس دہانس۔ یان علی اصغر علیہ السلام شہیٖد گوٚو، سید الشہداء آو واپس اصغر ہٮ۪تھ۔ مگر اتہِ چھُ وۄنۍ ستھ قدم برونٛہہ پکان، ستھ قدم واپس پھیران، دپان، کُس بُتھ ہاو امہِ ربابس؟ پتہٕ پتہٕ درٛایہِ پوٚترٕ موج، دوٚپُس، ولہٕ دِن مےٚ اصغر یوٗرۍ۔ چھۄکہٕ لد اصغر، حلقس تیٖر آمُت۔ امام حسینن کٔڑ شمشیر نالہٕ، کھٔنِن لۄکٹُے مۄکٹُے قبر۔ علی اصغرُن نوزُک بدن آو تاپہٕ تہٕ سیٚکھِ پٮ۪ٹھ ترٛاونہٕ۔ یہِ امام حسین، یہِ موج کیٛاہ کران؟ یہِ چھےٚ سیٚکھ تُلان تہٕ ترٛاوان۔ امام حسین دوٚپُس، رباب، یا ساوُن ژٕ علی اصغر، نتہٕ ساوَن بہٕ علی اصغر۔ مےٚ چھے نہٕ وۄنۍ ہٮ۪کتھ، مےٚ چھے نہٕ وۄنۍ ہٮ۪متھ روٗزمٕژ، بہٕ ساونَے علی اصغر۔ دپان، أمۍ ماجہِ کیٛاہ کوٚر؟ یہِ چھےٚ سیٚکھ تُلان تہٕ ترٛاوان، سیٚکھ ترٛٲونس کھۄرن پٮ۪ٹھ، سیٚکھ ترٛٲونس سیٖنس پٮ۪ٹھ۔ وۄنۍ ییٚلہِ یہِ موج ۂٹِس تانۍ وٲژ، تھوٚد ؤژھ، دوٚپنس، مولا، مےٚ نہ چھُے نہٕ سہمہٕ یِوان، مولا، ہے، وَلہ ساوُن پانے۔ خدایا، یہِ آسمان کیٛازِ چھُنہٕ چھلہِ چھلہِ پٮ۪وان؟ کِتھ پٲٹھۍ چھا اکھ موج پننِس گوٚبرس قبرِ منٛز ساوان؟ خدایا، واسطہٕ چھی امام حسین عظمتُک، یتھ ودنس، سمنس، پرنس کر شرفِ قبولیت عطا، سانٮ۪ن دادٮ۪ن تہٕ مرضن دوا۔ یِمو التماسِ دعا مےٚ گۄناہ گارس کوٚر، یِہِنٛدۍ دعا تہٕ حاجات کر روا۔ بسم الله الرحمن الرحيم. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. وصلى الله على سيدنا ونبينا أبي القاسم مصطفى محمد. وصل على علي أمير المؤمنين والفاطمة والحسن والحسين وعلي بن الحسين ومحمد بن علي ومحمد بن علي وجعفر بن محمد وموسى بن جعفر وعلي بن موسى ومحمد بن علي وعلي بن محمد والحسن بن علي والحجة القائم المنتظر المهدي. صلوات الله عليه وعليهم أجمعين. بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. اللهم بحق محمد وأنت المحمود، وبحق علي وأنت الأعلى، وبحق فاطمة وأنت فاطر السماوات والأرض، وبحق الحسن وأنت المحسن، وبحق الحسين وأنت قديم الإحسان. اللهم ارزقنا زيارة الحسين. اللهم ارزقنا شفاعة الحسين. اللهم ارزقنا مودة الحسين. اللهم ارزقنا معرفة الحسين. اللهم ارزقنا مشاية الحسين. صلوات. أوصيكم عباد الله ونفسي بتقوى الله. دوٚیمِس خطبس منٛز اکھ کتھا اکھ یۄس بہٕ گوش گُزار چھُسان کرناوُن، سۄ گٔے یہِ کہِ محرم الحرامٕکۍ ایام تہٕ یِمن ایامن منٛز گژھِ حتی المقدور کوٗشِش گژھٕنۍ کہِ، حالانکہِ تُہنٛدِ خٲطرٕ چھُنہٕ یہِ، یہِ چھُ باقین تِمن ہٕنٛدِ خٲطرٕ یِم یہِ اتھ پٮ۪ٹھ یہِ کران چھِ، امن و امانٕچ کوٗشِش وغیرہ، یا خطبہ، ذاکریٖن یا باقٕے یِم سوشل میٖڈیاہس پٮ۪ٹھ ایکٹِو آسان چھِ۔ بیٚیہِ ییٚلہِ کانٛہہ اِنسان کُنہِ ساتہٕ پننہِ محفِلہِ منٛز پننہِ عقیٖدُک اظہار کرِ، اَمیُک مطلب گوٚو نہٕ أمۍ ووٚن یہِ اَسہِ خلاف۔ ضروٗری چھُنہٕ۔ اَسہِ پَزِ نہٕ اَتھ رِیَکٹ کَرُن۔ پرٛٮ۪تھ کُنہِ کَتھِ چھُنہٕ یِوان رِیَکٹ کَرنہٕ واپَس۔ کانٛہہ نفر وَنہِ پننہِ فقہُک، پننٮ۪ن فقہٕ لوٗکَن، پننہِ جایہِ سون اعتقاد چھُ یہِ، ٹھیٖک چھُ۔ تٔمۍ ووٚن پننٮ۪ن، تٔمۍ ما ووٚن اَسہِ یہِ کَتھ؟ اِنسان سونٛچُن لایق کَتھ چھَنہ یہِ۔ أسۍ کیٛازِ وۄتھو جلدی کَرو اَتھ پٮ۪ٹھ رِیَکٹ؟ نہ، مومِن سُنٛد اصوٗل چھُنہٕ آسان یہِ۔ پرٛٮ۪تھ کَتھِ چھُنہٕ یِوان جواب دِنہٕ۔ پرٛٮ۪تھ رِیَکشَنَس چھِنہٕ یِوان واپَس، پرٛٮ۪تھ کَتھِ چھِنہٕ واپَس رِیَکٹ یِوان کَرنہٕ۔ پننہِ محفِل منٛز وَنہِ کانٛہہ پننٮ۪ن لوٗکَن، سون اعتقاد چھُ، گۄڈٕ چھُ ہُہ، پَتہٕ چھُ ہُہ، پَتہٕ چھُ ہُہ، پَتہٕ چھُ یہِ۔ ٹھیٖک چھُ، ؤنِن پننٮ۪ن لوٗکَن۔ تٔمۍ ما ووٚن باقٕے چھِ غلط وَنان؟ سمجھو ذرا کتھ۔ یِتھے پٲٹھۍ چھِ امن و امانٕچ گُنجٲیِش تہٕ اپرچُنِٹی چھِ یِہوٚے آسان، موقعہٕ چھُ امن و امانُک یِہوٚے آسان۔ أسۍ ییٚلہِ پننہِ جایہِ ونان چھِ، "اشہد ان امیر المؤمنین و امام المتقین علی ولی اللہ و خلیفتہ بلا فصل"، سُہ چھُ تٔمۍ سُنٛد جانشیٖن کُنہِ ژھٮ۪نہٕ ورٲے۔ یہِ چھِ أسۍ پنُن اعتقاد پننٮ۪ن منٛز ونان۔ تِہُنٛد اعتقاد چھُ بدل۔ تِم روٗزِن، تِم کٔرِن پننٮ۪ن اعتقادن رٲچھ، أسۍ کرو پننٮ۪ن اعتقادن رٲچھ۔ اہلِ سنتن چھُ پنُن فقہ، پنُن میراث مسلمٲنی۔ تِمن چھُ وٲجِب پننِس فقہس پٮ۪ٹھ عمل کرٕنۍ۔ یِتھ پٲٹھۍ اَسہِ پنُن فقہ چھُ، پنُن میراث مسلمٲنی، اَسہِ پٮ۪ٹھ تہِ چھُ وٲجِب پننِس فقہس پٮ۪ٹھ عمل کرٕنۍ۔ ضروٗری گژھِ نہٕ ہمیشہِ رِیَکٹ واپس کرُن۔ ییٚلہِ أسۍ وَنو خلیفتہ بلا فصل، تیٚلہِ کَرِ بیٛاکھ تہِ رِیَکٹ، تۄہہِ کیٛازِ ووٚنوُ یہِ؟ نہ، أسۍ چھِ پننٮ۪ن منٛز پنُن عقیٖدٕ وَنان، تِم ؤنِن پننٮ۪ن منٛز پنُن عقیٖدٕ۔ دۄشوَے روزن پننٮ۪ن پننٮ۪ن عقیٖدن پٮ۪ٹھ ڈٔٹِتھ، پتہٕ کرن اتحاد، سُے اتحاد چھُ پوشوُن۔ یہِ چھَنہٕ لڑٲے کانٛہہ، عقٲیدن ہٕنٛز لڑٲے چھَنہٕ یہِ۔ مُسلمانن چھِ ییٖتیٛاہ گروپ پانہٕ ؤنۍ، یِمن چھِ پنٕنۍ پنٕنۍ عقیٖدٕ پننہِ جایہِ، یِم روٗزِن پننٮ۪ن عقیٖدن تھپھ کٔرِتھ، پننٮ۪ن فقہن پٮ۪ٹھ کٔرِن عمل۔ یہِ چھےٚ یِہنٛدِ خٲطرٕ نجاتٕچ ناو۔ بیٚیہِ وٕچھُن، پتہٕ کٔرِن ریسرچ، حق کیٛاہ چھُ۔ کیٛازِ اِنسان یی پگاہ رٹنہٕ أتھۍ پٮ۪ٹھ، عقل کرِ ہا استعمال، افلا تعقلون، سوٗنٛچِتھ ہسا۔ ژےٚ وٕچھِتھ ہسا نبی آلِ نبی، یِمو یوٗت رتھ خوٗن دیُت دیٖنس، ژےٚ کریتھ اتھ پٮ۪ٹھ ریسرچ زانٛہہ؟ حق تہٕ حقیٖقت؟ کِنہٕ ژےٚ ووٚنُے بڑیو، ہُمن ہُنٛد کُن گژھِ نہٕ وٕچھنُے، اوکُن مہٕ گٔژھِو، یِم چھِ بٲطِل، ژٕ تھووُتھ پانہٕ جایہِ بٲطِل ٹھٔہرٲیِتھ۔ پانہٕ وٕچھ زِ زانٛہہ یِم چھا حقس پٮ۪ٹھ کِنہٕ یِم چھِ بٲطلس پٮ۪ٹھ، اتھ پٮ۪ٹھ رٹہِ خۄداے۔ باقٕے قرآنِ مجیدٕچ آیت چھےٚ، وَإِذَا قِيلَ لَهُمْ لَا تُفْسِدُوا فِي الْأَرْضِ۔ ییٚلہِ یِمن وننہٕ یِوان ہے، فساد مہٕ تُلِو، تۄہہِ چھو پَے یِم کیٛاہ چھِ اورٕ دِوان جواب؟ قالوا انما نحن مصلحون، أسۍ کَتہِ چھِ فساد تُلان، أسۍ چھِ کران اصلاح۔ قرآن کران ریجیکٹ یہِ کَتھ، دَپان نہ، الا انہم هم المفسدون ولکن لا یشعرون۔ ہے، تُہۍ نہ چھِو نہٕ اصلاح کران، تُہۍ چھِو فساد تُلان۔ تِمن کَتھن منٛز چھِ لڑٲے، لڑایہِ ورٲے ہیٚکِو نہ روٗزِتھ امن امان سۭتۍ۔ تِم تۄہہِ چھُو نہٕ ووٚنمُتُے کٲنٛسہِ امن امان تہِ چھُ کانٛہہ چیٖزا آسان۔ یَتھ جایہِ نیٖرِو، تَتھ جایہِ چھِ لڑٲے تُلان۔ یَپٲرۍ پٔکِو، تَپٲرۍ چھِ لڑٲے تُلان۔ یۄس تحریٖکا تُہٕنٛدِ دٔسۍ وۄتھان، سُہ چھِ لڑٲے تُلان۔ یۄس تہِ اگر عسکری وِنٛگ آسہِ، فوجی وِنٛگ آسہِ، تُہٕنٛز حکوٗمت تُہٕنٛز گژھِ قٲیِم کُنہِ جایہِ، تَتہِ چھِ لڑایہِ وان آسان۔ یہِ کیٛاہ دٔلیٖل؟ یِم دروازے اہلِ بیتَس سۭتۍ مُنسلِک چھِ، تِہِنٛدِ دٔسۍ کۄن لڑٲے یِوان؟ تِم کۄن نہٕ بے گۄناہَن ماران؟ یہِ کیٛاہ وجہ؟ اَتھ پٮ۪ٹھ چھُ سونٛچُن۔ فاعتبروا یا اولی الابصار۔ ہے، تدبر کٔرِو۔ اہلِ بصیرت اگر چھُو، سوٗنٛچِو ذرا۔ اہلِ بیتن علیہ الصلوۃ والسلام سٕنٛدِ دروازٕ کہِ مُلٲزمُک اَکُے مُلُک۔ راتھ کٔرۍ امریکہن دستخط، ڈیٖل کٔرٕن ٲخرس پٮ۪ٹھ۔ ییٚمہِ ؤریُک بوٚڑ جوک بوٗزِو۔ بہٕ کھوٚتسا وۄنۍ جنٛگہٕ پٮ۪ٹھ بوٚٹھ۔ مےٚ یہِ کرُن اوس، تہِ کوٚر مےٚ۔ کیٛاہ کوٚرُتھ ژےٚ؟ ایرانس منٛز ہیٚکہِ حکوٗمت تبدیٖل کٔرِتھ؟ تَتیُک نظام بدلوتھا ژےٚ؟ ٲخرس پٮ۪ٹھ دیُتُتھ ژےٚ لیکھِتھ کُس دِوان، ییٚمۍ ہورمُت آسہِ۔ 28 فروری پٮ۪ٹھ وُنیُک تام چھِ لفظ DEAL، deal, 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 صرف ٹرمپ سٕنٛدِ زبٲنۍ درٛامُت۔ تُہۍ ہٲیِو مےٚ صرف اکھ بیان ییٚتہِ ایران کہِ قیادتن آسہِ لفظ DEAL ووٚنمُت زانٛہہ، ڈیٖل۔ اچھا، یتھ ڈیٖلہِ پٮ۪ٹھ پتہٕ دستخط گٔے، تتھ منٛز کم شرٲیِط ٲسۍ؟ پانٛژھ شرٲیِط۔ جنگ گژھِ بنٛد گژھُن۔ ییٚمۍ کوٚر شروٗع، سُے کرِ نا بنٛد تہِ وۄنۍ۔ دوٚیِم شرٲیِط، ہرمُزُک سٹریٹ گژھِ یَلہٕ گژھُن۔ ترٛیٚیِم شرٲیِط، یِم ایرانس پونٛسہٕ بنٛد چھِ دُنیہکٮ۪ن مُلکن تل، تِم گژھن تٔمِس واپس یِنۍ دِنہٕ۔ ژوٗرِم شرٲیِط، بیٚیہِ تہِ ٲس، مےٚ گوٚو ژوٗرِم شرٲیِط مُشتٕے۔ 3 ارب ڈالر گژھن یِمن یِن فراہم کرنہٕ، بیٚیہِ تہِ کیٛاہ تام کیٛاہ تام۔ یِمن ڈیٖلن وٕچھِو تُہۍ وۄنۍ، اَتہِ کٔمۍ زیوٗن تہٕ کٔمۍ ہور۔ زمانہٕ کرِ پانے فٲصلہٕ۔ ژےٚ آسے پنٕنۍ ڈاکٹرین ترٛےٚ، بہٕ کرٕ ایرانس پٮ۪ٹھ حملہٕ، رجیٖم چینج کرٕ بہٕ۔ سۄ گٔیا چینج؟ کِہیٖنۍ گٔے نہٕ۔ بہٕ کرن پنُن نفر کانٛہہ انسٹال ایرانس پٮ۪ٹھ، ہیوٚکتھنا کٔرِتھ؟ کِہیٖنۍ ہیوٚکتھن نہٕ کٔرِتھ۔ واپس آکھ، یوٗت چھیڑ چھاڑ کٔرِتھ، یوٗت جنگ مسلط کٔرِتھ، اینڈس کوٚرُتھ دستخط۔ ژٕ چھُکھ نا سُے ییٚمۍ وَنے کہِ آز راتس کرن بہٕ اکھ سِوِلایزیشن نابوٗد، کٔرتھا نا؟ راتھ فرانس کِس أکِس آڈیٹوریمس منٛز اوس ٹرمپس دعوت ڈِنرس پٮ۪ٹھ۔ فرانسُک صدر میکرون تہِ اوس تٔتی۔ تٔتی کوٚرُس میکرونن فایل پیش، کر وۄنۍ دستخط یتھ ییٚتی۔ یہِ چھُ اصل ایونٹ وٕنکیٚس۔ تمام وزیٖر سمیت ٹرمپ سٕنٛدۍ، بس کوٚر ٹرمپن دستخط۔ آن لاین اوس ہورٕ ایرانُک پریزیڈنٹ کُنُے زوٚنُے کُرسی پٮ۪ٹھ بِہِتھ، تٔمۍ کوٚر دستخط۔ اَمیُک مطلب کیٛاہ گوٚو؟ یورٕ چھُ دستخط سٲری دِوان لیکھِتھ، وزیٖر پٔزیٖر ہٮ۪تھ۔ ہورٕ چھُنہٕ ایران اتھ زیادٕ خٲطرس منٛز انان کینٛہہ، دپان اکھ نفر چھُ کٲفی، سُے کرِ دستخط۔ اکھ چیٖز۔ دوٚیِم چیٖز، ییٚمہِ وِزِ ویتنامس خلاف تٔمۍ جنگ ہور امریکہن، تمہِ وِزِ تہِ کرین أتھۍ آڈیٹوریمس منٛزٕے دستخط، أتھۍ فرانسس منٛزٕے۔ ییٚلہِ وۄنۍ ایرانس خلاف ہورُن جنگ، آز تہِ کوٚرُن تٔتھۍ جایہِ، تٔتھۍ ٹیبلس پٮ۪ٹھ جنگ، نہ دستخط ہارنٕچ علامت۔ اندازٕ کٔرِو تُہۍ، دروازے اہلِ بیت، اہلِ بیت اطہارن محبت کوٗتاہ عزت تہٕ وقار چھُ انسانس بخشان۔ یُس تہِ اَمہِ دروازٕ تل نٮ۪بر درٛاو، تٔمۍ سٕنٛدِ خٲطرٕ چھِ ذلت ڈیکس لیکھِتھ۔ تٔمۍ سٕنٛدِ خٲطرٕ چھےٚ ذلت ڈیکس لیکھِتھ، یُس تہِ اَمہِ دروازٕ نِش دوٗر ہٹیو۔ خدایا واسطہٕ چھی حضرت امام العصر، امام زمان علیہ الصلوۃ والسلام سٕنٛدِ عظمتُک، بجرُک تہٕ تھزرُک۔ یِم دُنیاہَس منٛز مسلمانانِ جہان چھِ، یِمن کر پانہٕ ؤنۍ اتحاد تہٕ اتفاق نصیب۔ دشمن، یِم مسلمانن تہٕ اسلامٕکۍ دشمن چھِ، امریکہ، اسرائیل تہٕ یہوٗدۍ، یِم کرتکھ نیست و نابود۔ لشکرِ اسلامس، امت مسلمہ کِس وکیلس ایرانس کر فتح نصرت نصیب۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. ہدی محمد۔